السلام علیکم جناب۔ وعلیکم السلام۔ تُہۍ کَتہِ پٮ۪ٹھ آیِو یور؟ جناب، أسۍ آیہِ سیبُک پایمَس پٮ۪ٹھ۔ سیبُک پایمَس پٮ۪ٹھ۔ تۄہہِ کیٛاہ نیوٗ اَسہِ نِش؟ اَسہِ نیوٗ فرٛج، اِنوٲٹر تہٕ بیٹری۔ اِنوٲٹر تہٕ بیٹری۔ یِم ٲسۍ آمٕتۍ سیبُک پایمَس پٮ۪ٹھ حظ۔ یِم ٲسۍ اورٕ آمٕتۍ واریاہَن دُکاندارَن نِش، وۄنۍ وٲتۍ یِم اَسہِ نِش۔ تہٕ ریٹ پیٚیہِ حظ تۄہہِ ٹھیٖک؟ معقوٗل ریٹ پیٚیہِ حظ۔ تۄہہِ کوٚروٕ EMI، EMI گۄڈٕ کوٗتاہ پیوٚو تۄہہِ ڈاوُن پیمٮ۪نٛٹ دیُن؟ بس حظ 2000 رۄپیہِ۔ 2000 رۄپیہِ پیٚیہِ تۄہہِ ڈاوُن پیمٮ۪نٛٹ، بیٚیہِ روٗد تۄہہِ EMI۔ اَہَن حظ۔ EMI روٗد تۄہہِ 1000-1500 رۄپیہِ، 1000-1500 رۄپیہِ روٗد تۄہہِ EMI۔ یِم ٲسۍ آمٕتۍ سیبُک پٮ۪ٹھ اَسہِ یِم برادر، تہٕ یِمن روٗدۍ 1500 رۄپیہِ EMI تہٕ 2000 رۄپیہِ پیٚیہِ یِمن منتھلی بَرُن۔ یِمو نیوٗ اَسہِ نِش ریفرِجریٹر، بیٚیہِ نیوٗ تۄہہِ اِنوٲٹر بیٹری، ٹھیٖک چھا؟ اَہَن حظ، تۄہہِ اوسوٕ اوترٕ ویٖڈیو کیٛاہ تام کھولمُت، مےٚ حظ دوٚپ بہٕ وٕچھِ یہِ گژھِ ہا پوٗرٕ، تہٕ پَتہٕ حظ ییٚلہِ مےٚ یَتَتھ وٕچھ تہٕ نہ حظ، ویٖڈیو کھولمُت اوس، سُہ اوس تۄہہِ اَصٕل، مےٚ پیٚیہِ یَتَتھ ڈِسکاوُنٛٹ چھُ مےٚ۔ اَصٕل۔ ریٹ پیٚیِوٕ ٹھیٖک تۄہہِ؟ بِلکُل، ریٹ پیٚیہِ مےٚ وۄنۍ اَصٕل پٲٹھۍ۔ گوٚو تۄہہِ گوٚو مطمئن ریٹَس مےٚ پٮ۪ٹھ؟ کٔر واریاہَن جایَن چَک تہِ۔ اچھا۔ ریٹ آیہِ مےٚ بِلکُل ییٚتی پَسنٛد، کیٛازِ تۄہہِ اوسوٕ اوترٕ ویٖڈیو کھولمُت، مےٚ دوٚپ بہٕ کَرٕ آز یہِ پرٛوٗف، یہِ چھا ٹھیٖک؟ تہٕ ییٚتہِ ہسا درٛاو ریٹ پیٚیہِ جیٚنوَن۔ جیٚنوَن، جیٚنوَن ریٹ۔ تُہۍ کیٛاہ چھِو وَنان باقیَن یِم اَسہِ نِش یِم؟ بہٕ ہسا چھُس وَنان سارنٕے، تُہۍ یِیِو، تُہۍ کٔرِو پانہٕ ییٚتٮ۪تھ پرٛوٗف، یہِ چھا ٹھیٖک کِنہٕ یہِ چھُ غلط۔ اِنشاء اللہ آسہِ ییٚتٮ۪تھ ٹھیٖکٕے۔ چلو ٹھیٖک چھُ۔ یہِ چھُ سانہِ طرفہٕ تۄہہِ گِفٹ حظ، یہِ تھٲیِو تُہۍ پانَس۔ ٹھیٖک حظ، ٹھیٖک حظ۔ ییٚمِس تہِ بٲیِس اَسہِ نِش آسہِ یُن، خان الیکٹرانِک، سون ایڈرَس چھُ کرن نگر، اَپوزِٹ زونل پُلیٖس ہیڈکوارٹر۔ ییٚمِس بٲیِس تہِ اَسہِ نِش یُن، تِکیٛازِ EMI تہِ چھِ ایویلیبل اَسہِ۔ اَتھ سۭتۍ کہِ اگر کٲنٛسہِ گَرَس منٛز پرٛون آسہِ، واشِنٛگ مِشیٖن، فرٛج آسہِ گَرَس منٛز پَڑا، سُہ تہِ چھِ أسۍ رَٹان، تَتھ چھِ أسۍ معقوٗل پرٛایِس دِوان، ٹھیٖک ٹھاک پرٛایِس چھِ دِوان۔ سون ایڈرَس آسہِ اَتہِ تہِ کیپشنَس منٛز دِتھ، تہٕ یِتھ کٔنۍ چھُ خان electronic, opposite zonal police headquarter, کرن نگر۔ باقٕے وَسَلام۔